السلام علیکم دوستو، امید چھِ تُہۍ ٲسِو سٲلِم ٹھیٖک پٲٹھۍ، اصل پٲٹھۍ۔ دوستو، أسۍ کرو أکِس ویڈیو کلپہِ بارس منٛز کتھ۔ یُس یہِ ویڈیو کلپ چھِ، یہِ چھِ امرینا بٹٕنۍ۔ دوستو، تۄہہِ آسیو پانہٕ تہِ پتہ، دوستو، تٔمِس پٮ۪ٹھ آو حملہٕ کرنہٕ، دوستو، تٔمۍ سٕنٛز ڈیتھ سپدے پتہٕ تٔتی۔ دوستو، أسۍ کرو تٔمۍ سٕنٛدِ متعلق کتھ۔ دوستو، تٔمِس پٮ۪ٹھ کِتھ پٲٹھۍ چھُ حملہٕ گوٚمُت، تٔمِس کٕمو چھُ حملہٕ کوٚرمُت، دوستو، تۄہہِ نَنیو پانہٕ یتھ ویڈیوس منٛز۔ دوستو، میٲنۍ رِکویسٹ اکھ چھُ، اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔوۍ چھِو تہٕ سٲنۍ چینل کٔرزیو سبسکرایب، بیٚیہِ کٔرزیو بیل آیکنس پٮ۪ٹھ ٹچ، تِکیازِ یتھ پٮ۪ٹھ چھِ ہر کانٛہہ نِو اپڈیٹ میلان۔ دوستو، أسۍ کرو ویڈیو کلپ سٹارٹ تہٕ وٕچھِو تیٚلہِ۔ کیٛاہ وٲتِو امریٖن بٹس فادر حظ۔ أسۍ چھِ تُہنٛدِس دُکھس منٛز برابر شٲمِل۔ تُہۍ کتہِ نَس ٲسِو حظ؟ تُہۍ ٲسِو تَمہِ ساتہٕ گرِ، گرسٕے منٛز؟ بہٕ اوسُس کِچنَس منٛز۔ امریٖنا آیہِ، دوٚپُن، "بہٕ ترٛاوٕ آرام یَتھ کَمرَس منٛز۔" أمِس چھُ بیٚنتھٕر نیٚبرٕ کَنہِ، سُہ چھُ پٲنٛژمہِ جمٲژ منٛز پَران۔ اورٕ ژاو نفر اکھ۔ أمۍ دوٚپ أمِس، "آنی کَتہِ چھے؟" دوٚپنَس، "سۄ چھِ اَندَر۔" أمۍ سٕنٛدِ نِکَس؟ أمۍ سٕنٛدِ نِکَس۔ أمۍ دوٚپنَس، "آنی کَتہِ؟" دوٚپُن، "سۄ چھِ اَندَر شۄنٛگِتھ۔" دوٚپُس، "تٔمِس کَر آلو۔" بہٕ ووٚتھُس تھوٚد، بہٕ ووٚتھُس دارِ پٮ۪ٹھ، بہٕ چھُس نظرِ یِمَن۔ تام ژاو بیٛاکھ۔ أمِس چھُنہٕ مَس کِہیٖنۍ، یہِ ژاو تہٕ یہِ چھُ أمِس وَنان، دوٚپنَس، "ژٕ کَتہِ چھُکھ روزان؟" دوٚپنَس، "بہٕ چھُس یہِ گٮ۪ونہِ۔" دوٚپنَس، "کوٚت؟" دوٚپنَس، "کَرگوم۔" دوٚپنَس، "ژٕ کَتہِ چھُکھ روزان؟" دوٚپنَس، "فلٲنۍ جایہِ۔" یہِ ووٚتھُس، بہٕ چھُس نہٕ آز گٮ۪وان وٮ۪وان کینٛہہ، تَتھ پروگرامَس چھُنہٕ گژھان گٮ۪ونٕے۔ تہٕ اگر بدل کانٛہہ گٮ۪وَن والٮ۪ن سۭتۍ بہٕ گژھان کینٛہہ۔ یِتھُے گٔے تہٕ پٮ۪ٹھ گوٚو ٹاس۔ گۄڈٕ۔ تُہۍ ٲسِو اَپٲرۍ بوزان؟ اَہَن حظ، کَمرَس منٛز حظ۔ تُہۍ تٔرِو نا یور کینٛہہ۔ کوٚت؟ مطلب، ییٚتنَس یِم کَتھ ٲسۍ کَران۔ یِم ٲسۍ وَرانڈَس پٮ۪ٹھ، یہِ کٔڑ نا یِمو یہِ نٮ۪بَر۔ یہِ چھِ یِمو کٔڑ یہِ وَرانڈَس؟ آ، آ، یِمو کَڑنو أمِس بَچَس سۭتۍ آلو، کَڑُکھ وَرانڈَس پٮ۪ٹھ۔ یِمَے زٕ نفر؟ یِمَے زٕ۔ فایَر دِتُکھ أمِس وَرانڈا پٮ۪ٹھَے۔ پَتہٕ کٔر أمۍ جولٲنی، أمۍ دِژ وۄٹھ یوٚتَتھ۔ یہِ گٔے پَتہٕ ییٚتی یوٚتَتھ۔ نِک تہِ اوس تٔتی؟ نِک تہِ اوس تٔتی۔ فرحان زُبیر۔ فرحان زُبیر تہِ اوس تٔتی، أمِس آیہِ لوٚگ نَرِ فایَر۔ پَتہٕ یُتھُے یہِ اَندَر ژاے؟ یہِ ٲس مۄکلیمٕژ، مےٚ دوٚپ، یہِ چھِ مۄکلیمٕژ۔ فایَر، تُہۍ ہیٚکِو اَسہِ ؤنِتھ، فایَر کَتھ کَتھ اوس أمِس آمُت؟ اَکھ حظ اوس أمِس آمُت ہارٹَس منٛز، بیٛاکھ اوس آمُت کَلَس۔ وۄے، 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 وۄے۔ زٕ فایَر۔ ترٛےٚ کٔرۍ یِمو۔ اَکھ کَران پَتہٕ بَچَس۔ فایَر کوٚر تۄہہِ؟ نہ، اَکی گۄڈٕنِکۍ لٔڑکَن، آ، گۄڈٕنِکۍ، نہ، دوٚیِم اوس پَتھ کُن۔ دوٚیِم اوس پَتھ کُن۔ دوٚیِم اوس پَتھ کُن۔ یُس پَتہٕ ژاو، سُہ اوس پَتھ کُن، پِسٹَل اوس أمِس یَتھ منٛز۔ دوستو، تۄہہِ وٕچھ یہِ ویڈیو کلپ۔ دوستو، تُہٕنٛز راے کیٛاہ اَتھ منٛز؟ کومنٹ سیکشنس منٛز دِیِو ضروٗری جواب۔ دوستو، بیٚیہِ کٔرۍزیو تٔمِس کٔرِو دُعا، اللہ تعالیٰ کٔرِنۍ جنت الفردوس نصیٖبس، بیٚیہِ کٔرۍزٮ۪س گُناہ تمام معاف۔ دوستو، وۄنۍ مِلو أسۍ بیٚیہِ کُنہِ ویڈیوس منٛز، بیٚیہِ کُنہِ ٹاپِکس پٮ۪ٹھ۔ تور تام چھِو اللہ حافظ۔